الصلاة والسلام عليك يا رسول الله وعلى آلك وأصحابك يا حبيب الله. الصلاة والسلام عليك يا نبي الله وعلى آلك وأصحابك يا نور الله. السلام عليكم ورحمة الله. وۄمید چھِ سٲری یار آسن بخیر و عافیت سان، اللہ تعالیٰ تھٲینو سلامت۔ ویڈیو وٕچھنہٕ برونٛٹھ چھِ اکھ گُزٲرِش کہِ سٲنۍ چینل یہِ کٔرۍزیو ضروٗر سبسکرائب۔ أزیُک ویڈیو چھُ، یہِ چھُ بڑٕ اصل۔ آز چھُ اکھ ہیوٚنٛد اکھ، یہِ چھُ ونان کہِ مےٚ نہ سا چھِ بانگہِ سۭتۍ کٕہٕنۍ تہِ نفرت۔ یعنی کہِ یُس زن اوترٕ مسلہٕ وسایاو کہِ یِم ٲسۍ ونان کہِ یۄس اذان چھِ، یہِ کٔرِو سا بنٛد، کیازِ اسہِ ہسا چھُ امہِ اذانہِ سۭتۍ ڈسٹرب گژھان۔ تہٕ اکھ ہیوٚنٛد اکھ آو، أمۍ ووٚن کہِ، یہِ چھُ بیٛاکھ ونان، یہِ چھُ ونان اتھ منٛز کہِ مےٚ نہ سا چھِ اذانہِ سۭتۍ کٕہٕنۍ تہِ ڈسٹرب گژھان کینٛہہ۔ یعنی کہِ بانگہِ سۭتۍ چھَنہٕ مےٚ کٕہٕنۍ تہِ نفرت اور امہِ سۭتۍ چھُنہٕ مےٚ کٕہٕنۍ تہِ ڈسٹرب گژھان کینٛہہ۔ بہرحال، میانیو عزیزو، یہِ تہِ چھُ ہیوٚنٛدُے، یہِ چھُنہٕ مُسلمان کینٛہہ، ہیٚنٛدِ قومُک چھُ یہِ، لیکن یہِ چھُ دَپان، مےٚ نہ سا چھَنہٕ اَمہِ سۭتۍ کٕہٕنۍ تہِ نۄقصان واتان کینٛہہ۔ تُہۍ وٕچھِو یہِ ویڈیو، اَتھ ویڈیوَس منٛز وٕچھِو تُہۍ کہِ یہِ چھُ پانَے وَنان، مےٚ نہ سا چھَنہٕ اَمہِ سۭتۍ کانٛہہ تہِ ایٖزا واتان بالکل تہِ کِہیٖنۍ۔ تہٕ چلو، أسۍ وٕچھو یہِ ویڈیو۔ آپ کو اذان سے دقت نہیں ہے؟ کہیں کوئی دقت نہیں ہے ہمیں۔ اذان جب آپ کے کانوں میں آتا ہے نا صاحب، اذان کیا ہے؟ کیا ہے اذان؟ خدا کا نام ہے، لا الہ الا اللہ، بسم اللہ الرحمن الرحیم۔ جب ہم بچے ہوتے تھے، یا آج بھی میرا بچہ اگر رونے لگتا ہے، چپ نہیں ہوتا ہے، تو بوڑھی ماں کہتی ہے، بوڑھی دادی کہتی ہے، یہ رے، اسے لے جا، لے جا کے کسی مولانا صاحب سے ذرا پڑھوا دے۔ تو وہ اذان کی آواز ہی ہوتی ہے، اذان کی آواز ہی ہوتی ہے کہ میرا بچہ سکون سے سو جائے۔ بہرحال، میانیو عزیزو، وٕچھِو تۄہہِ ساروٕے ویڈیو کہِ یہِ چھُ وَنان بِچار اَصٕل پٲٹھۍ واضح لفظن منٛز کہِ مےٚ نہ سا چھُنہٕ بانگہِ سۭتۍ کانٛہہ تہِ نفرت اور نہ چھُ مےٚ اَمہِ سۭتۍ ڈسٹرب گژھان، بلکہِ مُسلمانٕے چھُ وَنان ویڈیوَن منٛز، بیٚیہِ تہِ ویڈیوَن منٛز وَنان کہِ اَسہِ ہسا چھِ بانگہِ سۭتۍ نفرت، اَسہِ ہسا چھُ بانگہِ سۭتۍ ڈسٹرب گژھان۔ اور یہِ تہِ چھُ وَنان کہِ بانگہِ پٮ۪ٹھ مہ سا ترٛٲیِو مایِک یَلہٕ کینٛہہ۔ میانیو عزیزو، یہِ اوس ہیوٚنٛد اَکھ، یہِ چھِ فخرٕچ کَتھ سانہِ خٲطرٕ کہِ ہیوٚنٛدُے چھُ وَنان، مےٚ نہ سا چھَنہٕ بانگہِ سۭتۍ کانٛہہ تہِ نفرت اور نہ چھُ مےٚ اَمہِ سۭتۍ ڈسٹرب گژھان۔ بہرحال، میانیو عزیزو، اگر ویڈیو پسند آو، یہِ کٔرۍزیو شیئر اور چینل کٔرۍزیو ضروٗر سبسکرائب۔ السلام علیکم ورحمۃ اللہ۔